یا ایھا النبی، اے غٲبٕچ خبر دِوان والہِ رسول۔ ؤنِو سٲری، اے غٲبٕچ۔ کیٛازِ چھُسو بہٕ کرناوان؟ کتھ کیٛازِ چھُسو بہٕ کرناوان؟ نوٚنٛگُر کیٛازِ چھُسو بہٕ لاگناوان؟ دَپان، جو روتا ہے، اس کا کام ہوتا ہے۔ سبحان اللہ۔ ییٚمِس گٮ۪وان تَگہِ لاگُن، تٔمۍ سٕے چھِ کٲم نیران۔ بے شک۔ بٔڑ اکھ آے یہوٗدۍ خوتوٗن دربار گاہِ محمد عربی۔ یِہوٚے آے، أمۍ لٲج نوٚنٛگُر۔ کیٛاہ لٲجِن؟ نوٚنٛگُر۔ کِہیٖنۍ مونُن نہٕ، سیوٚد آے، نوٚنٛگُر لٲجِن۔ دامانہِ مُبارکس کٔرٕن تھپھ۔ تُہۍ سفید بُزرگ تہِ بوٗزِو، کتھ دربارس منٛز چھُ بِہِتھ، پتہٕ پٔرۍزیو اَمی۔ ییٚلہِ یہِ آے، اَتی لٲجِن وَدٕ وَدٕ کَرٕنۍ۔ مگر چھِ سٮ۪ٹھاہ بد کردار زٔنۍ، گۄناہ گار زٔنۍ یہوٗد چھِ۔ دوٚپنَس، ٹاٹھہِ نبی، صلی اللہ علیہ وسلم۔ بہٕ چھُسَے آمٕژ بارگاہہِ منٛز۔ تَلہٕ حض ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ کر تہٕ دُعا، مےٚ گژھِ خۄدا دیُن جنت۔ منٛگُن کیٛاہ؟ جنت۔ تہِ ما روٗزِو ہورٕ یورٕ۔ منٛگُن کیٛاہ؟ جنت۔ کٔمِس منٛگان؟ خۄدایَس۔ نبی رحمت۔ اگر نبیَس طاقت آسہِ ہا نہٕ، سُہ دَپہِ ہا، نیر، طاقت دَپہِ ہا، نیر، مےٚ نِش کَتہِ نیر؟ نبی صٲبو دوٚپُس، پَر کلمہٕ، بہٕ دِمَے جنت۔ أمۍ کوٚر بیٛاکھ سوال، کلمہٕ پٔرِتھ میٛانہِ نبی، جنت دیُتتھم ضروٗر، مگر وۄنۍ چھَسَے بہٕ منٛگان، مےٚ ہاو جنتس منٛز کتٮ۪تھ آسٮ۪م جگہ، سُہ جگہ تہِ تھاوُن۔ سبحان اللہ۔ یہِ أمۍ عرض کوٚر، فاروق اعظمس آو جلال رضی اللہ عنہ۔ رضی اللہ عنہ۔ جلالی اوس سیدنا فاروق اعظم رضی اللہ عنہ۔ حضرت فاروق اعظم گوٚو کھڑا، دوٚپنس، اے خاتوٗن، سوال مہ کر نبیَس۔ ژٕ کیٛازِ ژھانڈان جگہ؟ وُنۍ وُنۍ آیکھ اسلامس منٛز تہٕ جگہ چھکھ ژھانڈان۔ یہوٗدی تہِ ٲس نہٕ آمٕژ۔ أمۍ دوٚپُس، اے فاروق، بہٕ کتہِ چھسے ژےٚ ونان؟ بہٕ چھس آمٕژ نبی صٲبس۔ تُہۍ تہِ ما چھِو آمٕتۍ ہاو باو کرنہِ؟ تُہۍ ما چھِو آمٕتۍ کٲنٛسہِ شکل وٕچھنہِ؟ تُہۍ چھِو سٲری آمٕتۍ مےٚ سۭتۍ۔ أسۍ کرو دیٖدارِ محمدی۔ گژھو تَگُن۔ وۄنۍ گژھو تَگُن۔ فرماوان، دوٚپنَس، اے فاروق، نبی صٲبَن یہِ آے مےٚ نِش، أمِس تٔج نوٚنٛگُر لاگٕنۍ، أمِس توٚگ مٕتِل کَرٕنۍ، مےٚ دیُتُس جنت تہِ تہٕ جگہ تہِ۔ تَلہٕ أسۍ تہِ کَرو مٕتِل، ؤنِو سٲری یا رسول اللہ۔ اَتھٕ کٔرِو سٲری نٮ۪بر۔ یِمن اَتھن روزِ نہٕ گواہ رسول رحمت صلی اللہ علیہ وسلم۔ وٕنکٮ۪ن ترٛٲیزیو نہٕ پنٕنۍ اَتھٕ پتھر کینٛہہ۔ نعوذ باللہ من ذالک، ییٚتہِ نہٕ بدل کینٛہہ حساب، اَتھٕ کٔرِو نٮ۪بر۔ ؤنِو سٲری یا رسول اللہ۔ ؤنِو یا رسول اللہ۔ ؤنِو یا رسول اللہ۔ گوٚو واز بوزن وٲلِس گژھِ تگٕنۍ نوٚنٛگُر۔ نماز پرن وٲلِس گژھِ تگٕنۍ وَدٕ وَدٕ۔ بلا تشبیہ، ییٚلہِ یہِ لۄکٕٹۍ بچہِ چھِ گرٕ گژھان، ماجہِ دپان بتہٕ پھوٚل دِ۔ یہِ چھَنہٕ دِوان توجہ۔ کٔرۍ کھنٛڈ چھِ دپان، نہ حض، نَے دِوَے وۄنۍ۔ یہِ چھَنہٕ دِوان توجہ۔ ییٚلہِ بچہِ وَدُن چھُ لاگان، وۄنۍ دِکھا کِنہٕ؟ یہِ چھُ دپان، میانہِ گوٚبرا لگہِ ہا وَلہٕ بہٕ دِمَے۔ سبحان اللہ۔ یِتھَے کٔنۍ ییٚلہِ تُہۍ مسجد منٛز ٲسِو یِوان، ییٚتہِ گژھِ کَرٕنۍ یہِ وَدٕ وَدٕ۔ ییٚتہِ گژھِ سورُے پَنُن پان پَتھر ترٛاوُن، تَتی چھُ پروردگار یٲری کران۔ ہاں؟ کیٛاہ؟ یٲری۔ اَوَے چھُ پروردگار یٲری کران۔ پروردگار کران بیان، یا ایھا النبی، صلی اللہ علیہ وسلم۔ انا ارسلناک شاہدا و مبشرا و نذیرا۔ اے ٹاٹھہِ نبی، غٲبٕچ خبر دِوان وٲلۍ، یا ایھا النبی۔ صلی اللہ علیہ وسلم۔ یا چھُ یایہِ منادا۔ یایہِ منادا گوٚو، اَمہِ سۭتۍ چھِ ندا یِوان دِنہٕ۔ In Arabic language، ییٚلہِ اَسہِ کٲنٛسہِ آلو آسہِ کَرُن، کیٛاہ آسہِ کَرُن؟ آلو۔ کٲشِرۍ پٲٹھۍ کَرہوس آلو، ہے فلانیا، ہے میٛانہِ بایا، یَپٲرۍ بوز، چھِ کَران أسۍ آلو۔ عربیَس منٛز چھِ واریاہ چیٖز تِم، یِمو سۭتۍ آلو یِوان چھُ کرنہٕ۔ ؤنِو سا، یِمو سۭتۍ آلو چھُ یِوان کرنہٕ۔ اللہ اللہ۔ یہِ چھِ واسٹ لینگویج، عربک لینگویج، ییٚتہِ 2700 ناو اوٗنٹس آسہِ۔ سبحان اللہ۔ یہِ کِژھ زبان چھِ؟ اللہ اکبر۔ یہِ چھِ واریاہ وسیع زبان۔ یہِ گژھِ نہٕ یہِ، مطلب، لۄکٕٹ زبان زانُن اِنسان کینٛہہ۔ تَوَے یِم بٔڑۍ علماء چھِ آسان، ییٚلہِ تِم زیادٕ علم پَران چھِ، پَتہٕ چھِ تِم لاسٹَس دَپان، اَسہِ پوٚر نہٕ کِہیٖنۍ۔ اَسہِ پوٚر نہٕ کِہیٖنۍ۔ یہِ چھُنہٕ اَڑیو موبایلَس پٮ۪ٹھ واز آسان بوزمُت، تِم چھِ پَتہٕ دَپان، اَسہِ برابر چھُنہٕ کٕہٕنۍ۔ تُہۍ چھا مےٚ کُن توجہ؟ بہٕ آز زٕ ژور آسن گوٚمُت کٲشِر پٲٹھۍ، پَتہٕ چھِ دَپان، اَسہِ برابر چھُنہٕ عٲلِم۔ تِم زانو أسی، یِم 15 15، 16 16 ؤری گٔے، نہ تدریٖس پَران، مگر وٕنہِ تہِ چھِ أسۍ دَپان، اَسہِ چھُنہٕ عٲلِم توٚرمُت فِکرِ۔ عٲلِم آسُن چھُ بدل اَکھ سوال اَکھ۔ یا دٔپِتھ گوٚو اے۔ مطلب ؤنِو سٲری، یا دٔپِتھ گوٚو اے۔ بیٚیہِ ییٚلہِ کٲنٛسہِ آسہِ کَرُن آلو عربیَس منٛز، أسۍ کَرو ایُّہَ الرجل۔ اے شخصا۔ پروردگار ونہِ ہا نبی صٲبس ڈائریکٹلی دپٮ۪س، یا محمد عربی۔ صلی اللہ علیہ وسلم۔ اے محمد، نہ۔ پروردگارن ووٚنُس، یا نبی، اے نبی۔ صلی اللہ علیہ وسلم۔ اکی لٹہِ نہٕ۔ کینٛہہ۔ پتہٕ دوٚپمس، ایُّہَ، اے نبی۔ سبحان اللہ۔ یا نبی تہِ دوٚپنس، اے نبی۔ ایُّہَ نبی تہِ دوٚپنس، اے نبی۔ النبی نبی تہِ دوٚپنس، اے نبی۔ خدا کِتھ کٔنۍ چھُس پیار کران چھُس؟ دپان چھُس، اے نبی، اے نبی، اے نبی۔ سبحان اللہ۔ ترٛیٚیہِ لٹہِ چھُس ونان، اے نبی، اے نبی، اے نبی۔ یِتھ کٔنۍ أسۍ بِلا تشریف ٲسۍ ونو، میانہِ ٹاٹھیا، میانہِ ٹاٹھیا، میانہِ ٹاٹھیا۔ پروردگار چھُ دپان، میانہِ نُنٛدٕ بانہِ نبی، میانہِ نُنٛدٕ بانہِ نبی، میانہِ نُنٛدٕ بانہِ نبی۔ دپان چھُس، انا ارسلناک شاہدا۔ مےٚ حض سوٗزُکھ ژٕ بنٲیِتھ گواہ۔ مےٚ حض سوٗزُکھ ژٕ بنٲیِتھ گواہ۔ ژٕ حض تھوٚوُکھ مےٚ گواہ سارنٕے۔ اما کمن تھووُن گواہ؟ گواہ گوٚو سُے یُس حٲضِر آسہِ۔ بے شک۔ In live level, in present level موجود آسہِ۔ بے شک۔ اگر تُہۍ وُنہِ یورٕ ییٚتٮ۪تھ چھُس بہٕ تشریٖف فرما، تُہۍ وَنہِ اَتہِ کانٛہہ دَپہِ، ؤنِو سا، اَتہِ کُس اوس واز پَران؟ نیٚبرِم ہیٚکہِ نہٕ ؤنِتھ کینٛہہ کُس اوس پَران، کیٛاہ اوس پَران۔ بے شک۔ سپیٖکرَس پٮ۪ٹھ ہٮ۪کو موبایل تہِ لٲگِتھ۔ اِن لایِو پرٛاسٮ۪س ہیٚکِو تُہی ؤنِتھ، یہِ جاوید صٲب ہیٚکہِ ؤنِتھ، یہِ بَچان میون ہیٚکہِ ؤنِتھ کہِ اَسہِ اوس پَنُن بوے مُدثر صٲب آمُت، سُہ اوس واز تبلیٖغ کران تہٕ اَسہِ وُچھ۔ بے شک۔ دَپٮ۪س، ژےٚ کِس گوٲہی چھے؟ دَپٮ۪س، سُہ اوس موٗجوٗد، أسۍ تہِ ٲسۍ موٗجوٗد۔ بے شک۔ سُہ اوس موٗجوٗد تہٕ أسۍ تہِ ٲسۍ موٗجوٗد۔ تَمہِ پَتہٕ چھُ دَپان ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض بنووُکھ ژٕ گواہ۔ پروردگارا، کتھ بنووُکھ گواہ؟ قرآنس بنووُکھا گواہ؟ حدیثن بنووُکھا گواہ؟ آ، یہِ بنووُکھ تِمن گواہ، یِم أمِس سۭتۍ سۭتۍ، تُہۍ چھا مےٚ کُن سٲری؟ یِم أمِس مکس منٛز سۭتۍ سۭتۍ، یِم مدینس منٛز سۭتۍ سۭتۍ، تِمنٕے یوت گواہ۔ دپان نہیں، آدم سے لے کر یحییٰ تک، یحییٰ سے لے کر موسیٰ تک، موسیٰ سے لے کر عیسیٰ تک، عیسیٰ سے زکریا تک، ہر کسی کی طرف جب تم جاؤ گے، نوح تک جاؤ گے، شیث تک جاؤ گے، جتنے بھی پیغمبروں کے درباروں میں تم جاؤ گے اور پہنچ کر عیسیٰ روح اللہ تک پہنچ جاؤ گے، عیسیٰ روح اللہ سے ابراہیم خلیل اللہ تک، ابراہیم خلیل اللہ سے اسماعیل ذبیح اللہ تک، اسماعیل ذبیح اللہ سے اسحاق تک، چلتے چلتے جب تم بارگاہ نبی تک پہنچو گے، آدم سٕنٛدِ پٮ۪ٹھ ییٖتیٛاہ لُکھ آے، چرندٕ آے، پرندٕ آے، ملکوت آے، سٲری آے، یِمن چھُ تنہا گواہ محمد رسول اللہ۔ یِمن چھُ سارنٕے حیات النبی وُچھان۔ وۄنۍ ووٚن نبی چھُے حیدر، حی۔ شمس صٲبن دوٚپ نبی چھُ حیدر۔ دوٚپُن بے شک چھُ نبی، اوس تہِ نبی، چھُ تہِ نبی تہٕ آسہِ تہِ نبی۔ حیات النبی بوزن والیو، کیٛاہ حیات بوٗزِو تُہۍ؟ کیٛاہ پتہ چھِ حیات کیٛاہ گوٚو؟ اللہ اللہ دٔپِو، دُنیاہس چھِ حیاتی بخشمٕژ أمی رسول خداین۔ دٔپِو، یِم حیات چھِ، یِم زِندٕ چھِ، یِمن زِندن تہِ چھِ زندگی نبی رحمتن۔ چھُ عالم زِندٕ از بویے محمد، عاشق چھُ بر رویے محمد۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک یا حبیب اللہ۔ چھِ رحمت للعالمین دشنہٕ سٲری، چٮ۪وان چھی آب از جویے محمد۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک یا حبیب۔ میانیو عزیزو، میانیو بزرگو، نبی کیٛاہ چھُ وۄنۍ؟ گواہ ؤنِو سٲری، نبی کیٛاہ چھُ وۄنۍ؟ گواہ چھُ تاجدار صلی اللہ علیہ وسلم سارنٕے۔ وۄنۍ ؤنِو، یُس گواہ آسہِ، سُہ چھا حٲضِر کِنہٕ نہٕ؟ وۄنۍ یُس گواہ آسہِ، سُہ چھا وُچھان کِنہٕ نہٕ؟ نہٕ؟ بے شک۔ ؤنِو یُس گواہ آسہِ، سُہ چھا جان تھاوان کِنہٕ نہٕ؟ گوٚو گواہٕے گوٚو حیات۔ بے شک۔ گواہٕے گوٚو حیات۔ حیات النبی۔ ؤنِو أسۍ وٕچھو حیاتی کیٛاہ؟ اما کیُتھ حیاتی تاجدارس، اما کیُتھ حیات چھُ محمد عربی صلی اللہ علیہ وسلم۔ فرماوان حضرت اوس بن اوس چھُ یِوان در خدمت دربارگاہ حضرت محمد عربی صلی اللہ علیہ وسلم۔ امہِ برونٛٹھ قرآن سورہ نساء اندر اللہ تعالیٰ بیان کران۔ دپان وۄنۍ گوٚو یتھ دُنیاہس منٛز گواہ نبی، وۄنۍ گوٚو یتھ کائناتس منٛز گواہ نبی، وۄنۍ گوٚو تاجدار یتھ دُنیاہس منٛز گواہ۔ اما ییٚلہِ ٲخرت واتہِ، ٲخرتس منٛز تہِ آسیا گواہ؟ ٲخرتس منٛز تہِ آسیا گواہ؟ اَسہِ چھُنہ سارنٕے روزِ محشر واتُن؟ بے شک۔ اَسہِ چھُنہ سارنٕے اَکہِ دۄہ واتُن روزِ محشر؟ ییٚلہِ یہِ ژھُن نیٖرِتھ ژَلہِ، ییٚلہِ پٔرِندٕ مۄکلہِ۔ بولوُن کُس توٗر تھوونس در قفس۔ اللہ اللہ، ییٚلہِ یہِ بولوُن کُس توٗر بنٛد گژھِ۔ اللہ اللہ، ییٚلہِ جوانی اختتامس واتہِ، ییٚلہِ سٲری یہِ دُنیا نیرو، ییٚلہِ أسۍ آز سٲری حیات حیات ونان، ییٚلہِ پگہٕ أسۍ ممات آسو، مرحوم آسو، ییٚلہِ أسۍ سٲری غسل دِن، ییٚلہِ أسۍ کفن ونن، ییٚلہِ قبرن منٛز واتناون میانیو جوانو۔ اللہ اللہ، ییٚلہِ أسۍ یہِ دُنیا نیرو، ییٚلہِ روزِ محشر، نفسی نفسی آسو کران۔ مول پزِ نہٕ گوٚبرس تمہِ گٹہٕ کارے، صبر روزِ نہٕ صٲبرن تہِ کھٮ۪ن ترٛاس۔ ییٚلہِ مول نیٚچوِس وٕچھِ، یوم یفر المرء من اخیہ وبنیہ، ییٚمہِ دۄہ مول نیٚچوِس نِش دوٗر ژَلہِ، ییٚمہِ دۄہ نیٚچوٗ مٲلِس نِش دوٗر ژَلہِ، ییٚمہِ دۄہ بٲے بٲیِس نِش دوٗر ژَلہِ، ییٚمہِ دۄہ کوٗر مٲلِس نِش دوٗر ژَلہِ، مول دَپٮ۪س، بہٕ زانَتھ نہٕ کینٛہہ، بوے دَپٮ۪س، بہٕ زانَتھ نہٕ کینٛہہ، کیٛازِ میٛانہِ کوٗرِ مےٚ چھُے نفسی نفسی، مےٚ چھُے پانَس کیُتھ حساب۔ ییٚمہِ ساتہٕ بوے ژَلہِ بٲیِس نِش، ییٚمہِ ساتہٕ یار ژَلن، اَکہِ دۄہ غمن لگہِ یَتھ جانس، أنٛدۍ پٔکۍ آسن یار بٲے کُنی۔ اَکہِ دۄہ غمن لگہِ یَتھ جانس، یا أنٛدۍ پٔکۍ آسن یار دوس کۭتی۔ گۄسلا دِنم یَتھ میٲنِس پانس، لٔمۍ لٔمۍ بارو دِنم کۭتی۔ آے ترٛٲیِتھ یِنم اَنٛد مٲدانس، لٔمۍ لٔمۍ بارو دِنم کۭتی۔ جوانا کمیُک تکبر، بزرگا کمیُک تکبر چھُے۔ واے، اَمہِ کُے چھُیا تکبر، ییٚلہِ یہِ زُو ژےٚ پنُن چھُے نہٕ۔ اَمی جوانی ہُنٛد چھا تکبر، یۄس جوانی ختم گژھن واجیٚنۍ چھِ؟ اَمی بزرگی ہُنٛد چھا تکبر، یۄس بزرگی روزن واجیٚنۍ چھے نہٕ؟ واے، ییٚلہِ وۄنۍ سٲری روزِ محشر واتن، سٲری آسن پیاران۔ حضرت پروردگار ونہِ آدم علیہ السلامس، اے آدم، مےٚ ونکھ نا، آدم، ژےٚ واتنووتھا پننِس اُمتس یہِ میون دیٖن؟ ژےٚ واتنووتھا یہِ اُمتس میون دیٖن؟ پیغام واتنووتھا، کتھ ؤنۍتکھا؟ کیٛازِ کتھ چھِ واتناوٕنۍ۔ بے شک۔ کتھ چھِ واتناوٕنۍ۔ إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون۔ ؤنِو سٲری، اے رسول عرب۔ صلی اللہ علیہ وسلم۔ اے رسول عرب۔ صلی اللہ علیہ وسلم۔ واتناو حض۔ واتناو حض۔ ؤنِو سٲری، واتناو حض۔ یہِ پیغام۔ پیغام۔ یِمن پننٮ۪ن۔ یِمن پننٮ۪ن۔ اُمتین۔ اُمتین۔ بیٚیہِ تِمن۔ بیٚیہِ تِمن۔ یِم ژےٚ نِش واتن۔ مگر کینٛژو حض کوٚرُے کُفر۔ ؤنِو سٲری، کینٛژو حض کوٚرُے۔ تِم ماننے نہٕ، مگر تِمن تہِ وَن۔ سبحان اللہ۔ میانہِ جاوید صٲب، میٲنۍ مولوی صٲب پریشان ٲسۍ گژھان، دوٚپ، نہ حض بوزنہٕ۔ نہ حض کتہِ روٗد زمان واز بوزنُک؟ نہ حض، کتہِ چھُ کانٛہہ نصیحت بوزُن؟ قرآن ونان، إن الذين كفروا، ٹاٹھہِ تاجدارا، یِم کرن کفر، یِم ماننَے نہٕ کینٛہہ، یِم بوزنَے نہٕ کینٛہہ، مگر تمہِ پتہٕ تہِ چھُے ژےٚ حُکم ژٕ ونُن۔ میرا کام ہے پہنچانا، آپ کا کام ہے پہنچانا، منوانا نہیں ہے۔ ییٚمِس مانُن آسہِ، تٔمِس مانراوِ پانے ذاتِ پاکِ حضرتِ۔ بیٚیہِ ییٚمِس قلبِ سلیٖم، سلامتی وول دِل۔ اللہ، اللہ۔ اللہ وۄنۍ ییٚلہِ یِم سٲری واتن، تُہۍ تہِ ٲسِو نا؟ بے شک۔ أسۍ تہِ آسو نا؟ بے شک۔ ییٚلہِ سٲری أسۍ مٲدانِ محشرس منٛز آسو، آدم علیہ السلامس گژھِ سوال، آدم آپ نے پہنچایا کہ نہیں؟ آدم علیہ السلام وَنہِ، أمِس آو پروردگار، میانہِ رۄب مےٚ واتنو۔ مگر کینٛہہ گژھن کھڑا یِم بدبخت اُمتی، یِم دَپن، اَسہِ نہ حض واتنو أمۍ پیغام۔ چھِنہ پتہٕ دَپان، ہے، مولویو پوٚرا واز۔ یِمن چھا تگان پرُن؟ نہ، چرسس پٮ۪ٹھ کۭتیاہ مولوی پران؟ ؤنِو حض۔ مگر أسۍ چٮ۪وان، ڈرگسن پٮ۪ٹھ کۭتیاہ پران؟ مگر توتہِ جوان کران۔ بے حیٲیی پٮ۪ٹھ کۭتیاہ پران؟ خبر کۭتیاہ کران۔ مگر یِمن جوانن پٔزۍ پٲٹھۍ سُدھرُن آسہِ، تِم چھِ سُدھران۔ بہٕ چھُس اکثر وٕچھان ییٚتٮ۪تھ یہِ جاوید صٲب، تٔمِس چھُ ناو عارف صٲب، تِم چھِ آسان صُبحٲے مسجدِ آمٕتۍ، شامن مسجدِ آمٕتۍ، کھۄفتنن مسجدِ آمٕتۍ۔ یہ آتے ہیں، ان کو اللہ نے ہدایت دی ہے۔ یِتھَے کٔنۍ چھِ باقٕے جوان، یِم گژھن، تِم چھِ مسجد شریٖفس یِوان، تِم چھِ رٕژ کامہِ کران۔ یِم تہِ سُے واز بوزان، تُہۍ تہِ سُے واز بوزان، باقٕے تہِ سُے واز بوزان۔ مگر ییٚمۍ پوٚر تہٕ پتہٕ سوٚرُن۔ پران چھِ سٲری، بوزان چھِ سٲری، سران چھُ کانٛہہ کانٛہہ۔ ؤنِو، ؤنِو، سران چھُ؟ مطلب، ؤنِو، ساسہٕ منٛز اکھا آسہِ پوٚرمُت، لدیو ژھان ہاو مدنو۔ سۄندر مال بہٕ گٔجِس، سۄندر مال گوٚو جوٲنی ٲس، نہ شباب اوس۔ سۄندر مال بہٕ گٔجِس، چانے مال لدیو ژھان ہاو مدنو۔ اے میانہِ نبی، ہا میانہِ ٹاٹھہِ تاجدار، وۄنۍ کیٛاہ آسہِ قیامتُک سما؟ فرماوان قیامتس منٛز آسن سٲری نفسی نفسی کران۔ آدم علیہ السلامس ییٚلہِ مُنکِر گژھن، آدم علیہ السلام چھُ پننِس اُمتس گواہ، نوح علیہ السلام پننِس اُمتس گواہ، یحییٰ علیہ السلام پننِس اُمتس گواہ۔ پروردگار عالمین کرِ بیان، دپٮ۪کھ، تُہۍ چھِو اَپُز ونان، یِمو واتنوو نہٕ۔ ؤلِو، ؤلِو، اتھ سٲرسٕے اَنن بہٕ وۄنۍ بوٚڑ گواہ۔ سبحان اللہ۔ کیٛاہ چھِو ونان؟ بڑِ ؤنِو سبحان اللہ۔ وۄنۍ اَنن بہٕ بوٚڑ گواہ۔ سبحان اللہ۔ وۄنۍ اَنن بہٕ بوٚڑ شٲہِد۔ سبحان اللہ۔ وۄنۍ اَنن بہٕ بوٚڑ گوٲہی دِوان وول۔ اما یہِ گواہ کتہِ آسہِ؟ یہِ گژھِ آسُن آدم سٕنٛدِس زمانس منٛز، یہِ گژھِ آسُن نوح سٕنٛدِس زمانس منٛز، یہِ گژھِ آسُن یحییٰ سٕنٛدِس زمانس منٛز۔ سُے دی نا گوٲہی۔ بے شک، بے شک، سبحان اللہ۔ ؤنِو حض، ؤنِو حض، ؤنِو حض۔ سُے دی نا گوٲہی۔ یُس آدم علیہ السلام سٕنٛدِس زمانس منٛز آسہِ، نوح سٕنٛدِس زمانس منٛز آسہِ، یحییٰ سٕنٛدِس زمانس منٛز آسہِ، أمۍ گژھن سٲری زمانہٕ آسٕنۍ وٕچھمٕتۍ۔ اما پروردگار کرن بیان، دپان، فَكَيْفَ إِذَا جِئْنَا مِنْ كُلِّ أُمَّةٍ بِشَهِيدٍ۔ سبحان اللہ۔ پرٛٮ۪تھ کُنہِ اُمت منٛز اکھ اکھ گواہ واتہِ۔ سبحان اللہ۔ قرآن سے محبت کرنے والوں بولو سبحان اللہ۔ سبحان اللہ۔ پرٛٮ۪تھ کُنہِ اُمت منٛز اکھ اکھ گواہ واتہِ۔ گواہ واتہِ، اکھ اکھ گواہ۔ وَجِئْنَا بِكَ، ٹاٹھہِ نبیو، میانہِ نبیو، ژٕ کرکھ بہٕ کھڑا۔ سبحان اللہ۔ وَجِئْنَا بِكَ عَلَىٰ هَٰؤُلَاءِ شَهِيدًا۔ سبحان اللہ۔ ٹاٹھہِ نبی، ژٕ کرکھ بہٕ تِمن سارنٕے پٮ۪ٹھ پتہٕ گواہ کھڑا۔ گویا ہمارا نبی آدم کا گواہ ہے۔ بولو اونچا، ہمارا نبی آدم کا گواہ ہے۔ نہیں، اونچا بولو، آدم کا گواہ ہے۔ شیث کا گواہ ہے۔ یحییٰ کا گواہ ہے۔ زکریا کا گواہ ہے۔ ہود کا گواہ ہے۔ نوح کا گواہ ہے۔ عیسیٰ کا گواہ ہے۔ یحییٰ کا گواہ ہے۔ ہمارا نبی گواہ ہے۔ بے شک۔ سون نبی کیٛاہ چھُ وۄنۍ؟ گواہ۔ سارنٕے اُمتن کیٛاہ چھُ وۄنۍ؟ گواہ۔ سون نبی چھُ روٗزمُت حیات کہِ آدم سٕنٛدِس وقتس منٛز۔ سبحان اللہ، بے شک۔ حیات ؤنِو، آدم سٕنٛدِس وقتس منٛز۔ حیات۔ اللہ ییٚمِس ییٚمِس تٔمِس تھٲیِن دہانہِ سلامت، پروردگار بنہِ ؤنِو آدم سٕنٛدِس وقتس منٛز۔ حیات۔ نوح علیہ السلام سٕنٛدِس وقتس منٛز۔ حیات۔ یحییٰ سٕنٛدِس وقتس منٛز۔ حیات۔ زکریا سٕنٛدِس وقتس منٛز۔ حیات۔ پیغمبرن ہٕنٛدِس وقتس منٛز۔ حیات۔ اولینن ہٕنٛدِس وقتس منٛز۔ حیات۔ آخرینن ہٕنٛدِس وقتس منٛز۔ حیات۔ سون نبی چھُ حیات۔ بے شک۔ کیٛاہ چھُ سون نبی؟ وٕنکٮ۪ن وٕچھن مجلس۔ بے شک۔ بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ، ییٚلہِ آدم علیہ السلام دُنیاہَس آو، دُنیاہَس آو، توٚب گوٚوُس، توٚب گوٚوُس پروردگارَن۔ أمۍ کیٛاہ وُچھ عرشَس پٮ۪ٹھ گۄڈٕنٮ۪تھ لیکھِتھ؟ لا الہ الا اللہ۔ ؤنِو، ؤنِو سٲری۔ لا الہ الا اللہ محمد رسول اللہ۔ یہِ کَتہِ، بہٕ زَن کَرٕ ہا سوال، آدم کَتہِ اوس اَمہِ ساتہٕ؟ دٔپِو زٔمیٖنَس پٮ۪ٹھ۔ وُچھُن کَتہِ لیکھِتھ؟ آسمانَس پٮ۪ٹھ۔ تُہۍ چھو پَتہ اَکھ آسمان کوٗتاہ بوٚڑ چھُ؟ یوٗتاہ ییٚتہِ پٮ۪ٹھ زٔمیٖن پٮ۪ٹھ آسمانَس تام 800 ؤری لَگن تیز گُرِس پَکنَس، یوٗتاہ موٚٹ چھُ اَکھ آسمان۔ کوٗتاہ موٚٹ؟ اَمہِ پَتہٕ چھُ بیٛاکھ آسمان شِشتٕرُک۔ کیٛاہ؟ شِشتٕرُک۔ اَتھ تہِ چھِ ییٖژاہ موٹٲیی۔ اللہ اکبر۔ تُہۍ نے وَننٕے چھِو۔ بڑِ، بڑِ، بڑِ ؤنِو سا۔ سبحان اللہ۔ بیٛاکھ آسمان چھُ چاندِ ہُنٛد۔ سبحان اللہ۔ یوٗتاہ موٚٹ چھا؟ 800 ؤری یَتھ پَکنَس لَگن۔ بیٛاکھ آسمان چھُ سۄنہٕ سُنٛد، بیٛاکھ آسمان چھُ زمرُدُک، بیٛاکھ آسمان چھُ یاقوٗتُک۔ اَمہِ ہیوٚر چھُ عرش۔ سبحان اللہ۔ آدم چھُ وُنہِ آمتُے یوت۔ وُنہِ چھُنہٕ تیوٗت عطا، وُنہِ چھُ پیغمبر آمتُے یوت۔ أمۍ سٕنٛدِ نظرِ ہُنٛد چھُ یہِ عالم، سٲری آسمان چیٖرِتھ چھُ وُچھان یہِ، ہیٚرِ کنہِ لیکھِتھ محمد رسول اللہ۔ جب آدم کی نگاہ کا یہ عالم ہے، تاجدار کی نگاہ کا عالم کیا ہوگا؟ تۄہہِ آسِوا نبی وُچھان مدیٖنہٕ منٛز؟ بے شک۔ میانہِ یارا تُلان مگر غٲفِل۔ بے شک، وُچھان، بے شک، صحیح۔ ژٕ چھُے وُچھان تاجدار۔ ژےٚ گژھی تگٕنۍ کرٛٮ۪کھ دِنۍ بس۔ أسۍ چھِس نہٕ وَنان ساسَن ٹاٹھہِ نبی اَسہِ دِژ پرٛٮ۪تھ کُنہِ سلامہِ جواب، نہ۔ أسۍ چھِ دَپان ساسہٕ دَزٕنۍ سلام۔ لَچھِ بٔدۍ سلام بٔنۍ مےٚ۔ وَن، دَپُس لَچھِ بٔدۍ سلام بٔنۍ مےٚ۔ دَپُس لَچھِ بٔدۍ دروٗد بٔنۍ مےٚ۔ وَن زبٲنۍ۔ دَپُس لَچھِ بٔدۍ دروٗد بٔنۍ مےٚ۔ لَچھِ بٔدۍ تسبیحات بٔنۍ مےٚ۔ وَن یا رسول اللہ۔ یا رسول اللہ۔ مجلس بدل۔ وَن یا رسول اللہ۔ یا رسول اللہ۔ وَن یا رسول اللہ۔ یا رسول اللہ۔ أسۍ چھِس دَپان، نہ حظ، أسۍ کَتہِ کَرو یہِ ساسہٕ بَزنٕے سلامَن دِتُکھ اَکُے جواب۔ سبحان اللہ۔ اَسہِ چھُ تیُتُے کٲفی۔ وۄنۍ کَتہِ دِکھ ژٕ ساسَن سلامَن ساسہٕ بٔدۍ جواب؟ ژےٚ کَتہِ چھے تیٖژ فرصت؟ اَکُے جواب دِ۔ قسم بخدا، ایک جواب سے ہمارا بیڑا پار ہو جائے۔ زندگی سنور جائے، زندگی سنور جائے۔ ایک جواب، ایک جواب۔ وۄنۍ چھُ نبی سٕنٛدِ چشمانہِ مُبارکن ہُنٛد یہِ عالم کہِ تاجدار چھُ یوٗتاہ وٕچھان۔ اللہ، اللہ۔ یہِ تو حدیث مبارکس کُن۔ واریاہ قرآن چہِ آیتہٕ آسہٕ، تِم ترٛاوو أتی مختصراً۔ حضرت اوس بن اوس چھُ روایت کران، یہِ حدیث مبارک چھُ بخاری، ابو داؤد شریفس اندر، کتاب الصلاۃس اندر حدیث مبارک۔ یِہوٚے حدیث مبارک چھُ سنن الکبریٰ ہس اندر حدیث مبارک عربی پٲٹھۍ۔ یِہوٚے حدیث مبارک چھُ سنن دارمی شریفس اندر بیان کران، عن اوس بن اوس قال قال رسول اللہ۔ صلی اللہ علیہ وسلم۔ گۄڈٕ چھُنہٕ اَسہِ أزکٮ۪ن تہذیٖبٕے حدیث بوزنُک۔ بے شک۔ چھا مےٚ کُن توجہ؟ بے شک۔ امام بخاری علیہ السلام۔ عطر اللہ مرقدہ۔ ہیٚچھِو، عطر اللہ۔ ییٚلہِ امام بخاری سُنٛد ناو آسہِ یِوان یِمن محدثیٖنن ہُنٛد، تُہۍ کیٛازِ چھِو پران عطر اللہ؟ مےٚ ؤنِو حظ سٲری۔ عطر اللہ۔ اللہ تعالیٰ تھٲیِن عطر تہِ حضر قبرن۔ سبحان اللہ۔ یہِ اوس نابینا، کیٛاہ اوس؟ نابینا۔ مگر اوس محدث امام بخاری علیہ السلام۔ تُہۍ چھا مےٚ کُن؟ اہن حظ۔ ییٚلہِ حدیث اوس لیکھان، کیٛاہ اوس؟ حدیث اوس لیکھان۔ تہٕ تٔمِس کُس چھُ پوٚرمُت لیوٚکھمُت جوان، ییٚمِس أسۍ شوق چھُنہ بوزنُک پٔزۍ پٲٹھۍ نبیَس سۭتۍ بوزُن؟ صلی اللہ علیہ وسلم۔ اَمہِ برونٛٹھ اوس یہِ نابینا۔ غسل کران، وضو کران، اَمہِ پتہٕ اوس حدیث مبارک لیکھان۔ سبحان اللہ۔ اَکہِ حدیث سببہٕ اوس کران 400-400، 500-500 کلومیٹر سفر۔ سبحان اللہ۔ وٕنکٮ۪ن چھُ تۄہہِ نِش سُہ حدیث۔ سبحان اللہ۔ تُہۍ چھِو سُے حدیث بوزان۔ انشاءاللہ۔ پتہٕ ییٚلہِ بیٛاکھ حدیث یہِ پران اوس، لیکھان اوس، اَمہِ ساتہٕ اوس بیٚیہِ غسلِ شریف کران، بیٚیہِ وضو کران، بیٚیہِ عطر ملان، اَدٕ اوس حدیث لیکھان۔ سبحان اللہ۔ یہِ چھُنہٕ چٲنۍ پٲٹھۍ تہٕ میٲنۍ پٲٹھۍ کینٛہہ، پرٛاژِ منٛز چھُ سگریٹ تہٕ ہُپٲرۍ چھُ دُکانَس پٮ۪ٹھ نبیَن ووٚن نا۔ ہاں؟ بے قدر کوٚرُتھ ژےٚ یہِ دیٖن۔ بے قدری کٔرٕتھ اسلامس۔ یعنی جوان، یہِ چھُنہٕ سہل کتھ۔ حدیث بوزٕنۍ چھَنہٕ سہل کتھ۔ یہِ چھُنہٕ مولوی صٲب اَنہِ تہٕ والہٕ نیوٗ دُعا کٔرِتھ، نہ۔ ژٕ وٕچھ مقصد کیٛاہ چھُ، مقصد۔ ژٕ چھُکھ بوزان حدیث محمدی۔ ژےٚ گژھی آسٕنۍ جسمس تھر لگٕنۍ۔ یہِ چھُ بیان کران محمد عربی۔ عن أوس بن أوس قال قال رسول الله صلى الله عليه وسلم إن من أفضل أيامكم يوم الجمعة۔ فرموو رسول کریم صلی اللہ علیہ وسلم۔ بہترین دۄہو منٛز چھُ افضل ترین دۄہ جمعہ دۄہ۔ سبحان اللہ۔ کمیُک دۄہ؟ جمعہ دۄہ۔ ییٚمہِ دۄہ ژٕ دوٗنہِ دۄہ نٮ۪ماز پَران۔ تاجدارو فرمایو، اَتہِ چھُ اکھ ساعتہ سُہ، خبر کۭژاہ پریشٲنی آسہِ، ژٕ ییٚلہِ اوٚت اَژکھ، پتہٕ منٛگکھ، اکھ پٔہر چھُ اتھ منٛز آسان ضروٗری سُہ، یہِ ژٕ منٛگکھ تہِ دِیی خۄدا۔ ژٕ چھُکھ جمعہ دۄہٕے ترٛاوان نیٚبرٕ، بتہٕ کھٮ۪وان دوٗنہِ دۄہہِ تام، پتہٕ چھُکھ گژھان مسجد۔ کیٛاہ بنہِ؟ کیٛاہ دیٖنس سۭتۍ چھُے محبت؟ عشق کیٛاہ چھُ؟ عشق، عشق یتھ ونان۔ ییٚمِس عشق آسہِ، سُہ کھیٚیا سوٗد؟ ییٚمِس عشق آسہِ، سُہ کریا گۄناہ؟ ییٚمِس عشق آسہِ، سُہ کریا بدکردٲری؟ ییٚمِس عشق آسہِ، سُہ کھیٚیا ہمسایہِ سُنٛد حق؟ ییٚمِس عشق آسہِ، سُہ وٕچھا غٲر کورِ بدل پٲٹھۍ؟ ییٚمِس عشق آسہِ، سُہ بیٚہیا میٖلاد کہِ دۄہ تہٕ جمعہ کہِ دۄہ گرِ؟ دَپان شیطانس ٲسۍ ژور عٲنۍ۔ کٔژ؟ ژور عٲنۍ۔ عٲلِم اکھ چھُ، تٔمۍ چھِ 1335 کِتاب لیٖچھمٕژ۔ سبحان اللہ۔ کۭژاہ؟ 1300۔ غٲر عٲلِم چھُ اشرف علی تھانوی۔ تٔمۍ چھُ أکِس جایہِ لیوٗکھمُت کِتابہِ منٛز، دوٚپُن شیطانس ٲسۍ ژور عٲنۍ۔ عٲنۍ حظ، کٔژ؟ عٲنۍ، ژور۔ دَپان، ترٛےٚ ٲسِس، اکھ اوسُس نہٕ کینٛہہ۔ علم تہِ اوسُس، عقل تہِ ٲسٕس۔ کیٛاہ؟ علم تہِ اوسُس، عقل تہِ اوسُس۔ علم تہِ اوسُس، عقل تہِ اوسُس۔ عمل تہِ اوسُس۔ وۄنۍ ما اوس فرق کِہیٖنۍ؟ علم تہِ، عقل تہِ، عمل تہِ۔ دَپان، ژوٗرِم اوسُس نہٕ کینٛہہ۔ تٔمی پوو۔ دوٚپُس، ژوٗرِم کیٛاہ؟ دوٚپُن، ژوٗرِم اوسُس نہٕ عشق تہِ۔ بے عشق زمین مردہ، ییٚمِس نہٕ عشق رسول مردہ، ییٚمِس نہٕ تاجدار سُنٛد محبت مردہ، زِندٕ چھُ سُے ییٚمِس دِلس آسہِ عشق حضرت محمدی۔ إن أفضل أيامكم يوم الجمعة۔ ؤلِو میانیو بایو، بوٗزِو، مُدثر گیلانی چھُ عرض کران۔ ؤلِو، ؤلِو، کانٛہہ جماعت اسلامی سۭتۍ بوٗزِو، اہل حدیث کانٛہہ سۭتۍ بوٗزِو، دیوبندی کانٛہہ سۭتۍ بوٗزِو، اَپُز کتھ کران مُدثر گیلانی۔ ؤلِو حدیث رسول بوزو۔ صلی اللہ علیہ وسلم۔ اما کیٛاہ کرن بیان؟ دپان ساروی کھۄتہٕ افضل ترین دۄہ چھُ جمعہ دۄہ۔ فيه خلق آدم، امی دۄہ آو آدم تخلیق کرنہٕ۔ گویا أسۍ کیٛاہ چھِ آز مناوان عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم۔ کانٛہہ میون بوے وَنہِ چوڑا بروڑا آسہِ پوٚرمُت یہِ آسن نہٕ، ہَوہی آسٮ۪س لیوٚکھمُت، ہے، یہِ گوٚو بدعت عیٖد میٖلاد مناوُن۔ تٔمِس دیٖزیو جواب، جمعہ چھُ افضل اوے، أسۍ چھِ پرٛٮ۪تھ جمعہ آدمہٕ سُنٛد میٖلاد مناوان۔ سبحان اللہ۔ تُہۍ تہِ ؤنِو، بڑِ ؤنِو۔ سبحان اللہ۔ فيه خلق آدم، فيه قبض، امی دۄہ کوٚر خۄدایَن آدم سُنٛد روح قبض، وفيه نفخ، امی دۄہ ترٛوونَس روح تہِ، وفيه صعق، امی دۄہ یی قیامت تہِ۔ سبحان اللہ۔ کَمہِ دۄہ؟ جمعہ دۄہ۔ جمعہ دۄہ۔ فأكثروا علي من الصلاة فيه۔ او یارو، جمعہ دۄہ ٲسۍزیو تُہُنٛد سورُے ترٛاوان، بڑِ بڑِ ٲسۍزیو درود پران بر ذاتِ پاکِ محمدی۔ تُہۍ ٲسۍزیو مےٚ زیادَے درود پران۔ ٹاٹھۍ نبی، درود پرنہٕ سۭتۍ کیٛاہ گژھِ اَمہِ دۄہ؟ أسۍ پرو زیادٕ درود تہٕ گژھِ کیٛاہ؟ تُہۍ چھِو حٲضِر سٲری؟ بے شک۔ درود پرنہٕ سۭتۍ کیٛاہ گژھِ؟ سلام پرنہٕ سۭتۍ کیٛاہ گژھِ؟ فإن صلاتكم معروضة علي۔ بہٕ چھُس اَمہِ دۄہ تُہُنٛد درود سلام وٕچھان۔ جاوید صٲبن پوٚر درود، نبی چھُ وٕچھان۔ صلی اللہ علیہ وسلم۔ مدثر صٲبن پوٚر درود، نبی چھُ وٕچھان۔ مزمل صٲبن پوٚر درود، نبی چھُ وٕچھان۔ اسی کو حیات کہتے ہیں۔ بے شک، سبحان اللہ۔ امہِ پتہٕ کیٛاہ گٔے دٔلیٖل؟ امہِ پتہٕ ووٚتھ یِہوٚے اوس صحابی گوٚو کھڑا۔ دوٚپُن، قالوا، بڑٕ سٲری، یا رسول اللہ۔ تاجِ نبی، اَسہِ کَرٮ۪کھ نا فرمان، کَرٮ۪کھ نا جٲری، کیف تعرض صلاتنا علیک۔ ارے مزے سے حدیث سن رہے، بولو سبحان اللہ۔ سبحان اللہ۔ وقد علمت، تاجِ نبی، امہِ پتہٕ تہِ بوٗزوا تُہۍ سٲنۍ درود سلام؟ علمت، ییٚلہِ تُہۍ میٚژِ منٛز گٔژھِو، ییٚلہِ قبرِ منٛز تُہۍ تشریٖف نِیِو۔ سبحان اللہ۔ أمۍ کوٚر سوال، نہ حض، وٕنکٮ۪ن چھِو اَسہِ نِش برونٛٹھ کَنہِ، تُہۍ چھِو بوزان۔ مگر ییٚلہِ تُہۍ قبرِ منٛز ٲسِو، ییٚلہِ تُہۍ بظٲہِر نیٖرِو، تُہۍ بوٗزِوا سٲنۍ درود؟ وۄنۍ کیٛاہ گژھِ اَسہِ نبی دَپُن؟ یا بوزٕ یا نہ بوزٕ۔ بے شک۔ یہِ جواب کیٛاہ؟ قال یقولون، نبی صٲبُن صلی اللہ علیہ وسلم۔ بلیت ما برگم، ییٚلہِ أسۍ قبرِ منٛز گژھو، امہِ پتہٕ تہِ بوزو أسۍ چون درود۔ امہِ پتہٕ کیٛاہ فرمووُس؟ قال ان اللہ، بے شک، شک کر نٮ۪بر، شک ترٛاو دوٗر۔ سبحان اللہ۔ شک و شبہ دور از دل کر۔ شک و شبہ دور از دل کر، کفی باللہ شہیداً پر، کفی باللہ شہیداً پر۔ محمد کن رسول اللہ، خلیلاً بیٚیہِ کلیماً، خلیلاً بیٚیہِ کلیماً، خلیلاً بیٚیہِ۔ إن الله حرم على الأرض أن تأكل أجساد الأنبياء۔ بوز میانہِ یارو، پروردگارن کٔر زمینس پٮ۪ٹھ انبیاء کرامن ہُنٛد جسم کھیٚنی حرام۔ کیٛاہ؟ انبیاء کرامن ہُنٛد جسم کٔرۍ۔ تُہۍ چھِو نہٕ ییٚتہِ لاگُن اکھ۔ زمینن خداین کٔرۍ زمینس پٮ۪ٹھ انبیاءن ہٕنٛدۍ جسم کھیٚنی حرام۔ یِم جسم چھِ ییٚتہِ قبرِ منٛز آسان، تِتھی آسان قیامتُک تام۔ سبحان اللہ۔ اگر کٲنٛسہِ سٕہہ کھیٚیہِ، قیامتٕکۍ دۄہ آسہِ سٕہہ سٕنٛز قبر یٔڈ منٛز۔ سبحان اللہ۔ اگر کانٛہہ نار دوٚر گوٚو، دٔریاوس منٛز گوٚو، بالکل گژھِ کھڑا۔ مگر انبیاء وہ ہے، ان کی جسموں کو اللہ تعالیٰ نے زمین پر کھانا حرام کر دیا ہے۔ سبحان اللہ۔ اکھ گوٚو حلال، بیٛاکھ گوٚو حرام۔ ارے نادان، تو نبی کو ممات کہتا ہے؟ تو کہتا ہے مر گئے، مٹ گئے۔ بوز اَتہِ دستگیٖر سٕنٛز کَتھ۔ تۄہہِ منٛز کُس کُس دستگیٖر؟ تۄہہِ چھُو دوٚپمُت شاید راے، تۄہہِ چھُو شاید یہِ راے دستگیٖر صٲب اوس شاید پیٖرا۔ پتھا وتھا آسٮ۪س نہٕ کِہیٖنۍ، اوس ولی خداے پتہٕ۔ دستگیٖر صٲب اوس شیخ الاسلام والمسلمین، مسلمانن ہُنٛد ساروی کھۄتہٕ بوٚڑ مفتی، بوٚڑ عالم، بوٚڑ زانن وول مفسر قرآن۔ عٲلم اکھ آو اکہِ دۄہ، ابن جوزی، دوٚپُن، وٕچھا أمِس دستگیٖرس کوٗتاہ علم چھُ۔ یہِ چھُ محدث۔ بہٕ تہِ وٕچھا، یِم لُکھ بوزن أمۍ سُنٛد واز، تبلیغ بوزن أمۍ سُنٛد، بہٕ تہِ وٕچھا کوٗتاہ علم چھُ۔ دستگیٖر صٲبن کٔرۍ تفسیٖر بیان، 37 تفسیٖر۔ سبحان اللہ۔ ژےٚ اگر دَہہِ کُنوُہ بوزُن، نہ وۄنۍ یادٕے آسی نہٕ۔ مےٚ دِزِ معٲفی۔ بے شک۔ یاد آسی نہٕ، مگر تہِ آسہِ آسمانس تام۔ واز بوزکھ نہٕ سیوٚد کینٛہہ۔ ییٚلہِ 37 تفسیٖر کٔرِن بیان، أمۍ دوٚپ، مےٚ چھُ یہِ تہِ پتہ، یہِ تہِ پتہ، یہِ تہِ پتہ، یہِ تہِ پتہ۔ دستگیٖرن ؤنۍ 41، 42، 43، 44، 45۔ یہِ گوٚو پریشان۔ ییٚلہِ أمِس بُخار گوٚو، أمۍ ژٔٹۍ پَلو، دوٚپُس، یا شاہِ جیلان، بس اَتہِ کُن چھُم نہٕ خبر۔ سبحان اللہ۔ یہِ اوس دستگیٖرس علم۔ درست العلم حتى صرت قطبا ونلت السعد من مولى الموالي۔ مےٚ کوٚر علم حٲصِل، مےٚ پوٚر علم۔ اَمی علمن واتنووُس قطبیت کِس مقامس۔ سبحان اللہ۔ علم چھُ گۄڈٕنیُک دروازٕ۔ میانیو جوانو، علم ہیٚچھِو۔ علمس سۭتۍ تھٲیِو وٲقف، علمس سۭتۍ پٔکِو، قرآن و سنتس سۭتۍ کٔرِو پنٕنۍ زندگی وابستہٕ۔ گویا نبی صٲبن کیٛاہ فرمووُس؟ پروردگار عالمیٖنن چھِ زٔمیٖنس پٮ۪ٹھ کٔرمٕتۍ انبیاء کرامن ہٕنٛدۍ۔ بوٗزتو بیٛاکھ حدیث مبارک۔ یہِ حدیث مبارک چھُ ابن ماجہ شریٖفس۔ کتھ منٛز؟ آ، حدیث مبارک عربی پٲٹھۍ کتاب الجنائزس اندر حدیث مبارک۔ یہِ حدیث مبارک چھُ امام منذری انان ترغیب و ترہیبس اندر حدیث مبارک۔ ابن کثیر انان تفسیر ابن کثیرس اندر حدیث مبارک۔ یِہوٚے حدیث مبارک چھُ فیض القدیرس اندر حدیث مبارک۔ عن ابي الدرداء رضي الله، ؤنِو سٲری رضی اللہ۔ وقت چھُ لگان بڑِ، ؤنِو سٲری رضی اللہ۔ حضرت ابی درداء کران، قال رسول الله صلى الله عليه وسلم، اكثروا الصلاة علي يوم الجمعة فإنه مشهود تشهده الملائكة۔ جمعہ دۄہ ٲسۍزیو مےٚ درود پران، امہِ دۄہ چھِ خۄدایہِ سٕنٛدۍ مقرر مشہوٗر فرشتہٕ مےٚ نِش خصوٗصی حٲضری دِوان۔ وإن أحدا لم يصل علي إلا عرضت على صلاته حتى يفرغ منها۔ قال فقلت وبعد الموت۔ تُہۍ منٛز ٲسۍزیو مےٚ درود زورٕ زورٕ پران سٲری، جمعہ دۄہ ٲسۍزیو درود پران، سلام مےٚ پٮ۪ٹھ پران۔ کیٛازِ میٛانیو یارو، حضرت ابو درداء کران روایت، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، ییٚلہِ تُہۍ ییٚمہِ دُنیا نیرِو، اَمہِ پتہٕ کیٛاہ؟ قال وبعد الموت، مرنہٕ پتہٕ تہِ ٲسۍزیو سوزان درود، بہٕ چھُس تُہُنٛد درود بوزان۔ إن الله حرم، فقال النبي صلى الله عليه وسلم، ثم، امہِ پتہٕ فرموو حضورو، إن الله حرم على الأرض أن تأكل أجساد الأنبياء۔ ییٚتٮ۪تھ چھُ اضٲفی بیٛاکھ لفظ۔ إن الله حرم على الأرض أن تأكل أجساد الأنبياء فنبي الله حي يرزق۔ سبحان اللہ۔ ہے، ووٚنوُے بڑِ۔ سبحان اللہ۔ نبی اللہ حی، ؤنِو، ؤنِو سا، یُرزق۔ اوٚتام آیاو نبی چھِ قبرن منٛز زِندَے یوت آسان۔ وۄنۍ دَپہو أسۍ، اہن حض، زِندَے چھِ تہٕ بوزان کیٛاہ وغیرہ کیٛاہ۔ دَپان حدیثٕکۍ الفاظ، فنبی اللہ حی یُرزق، نبی چھِ زِندٕ تہِ آسان، خۄدا چھُکھ رِزق دِوان۔ اما کھیٚیا مُردٕ کِنہٕ زِندٕ؟ زِندٕ۔ زِندٕ۔ أنۍ تو یِہٕنٛز زٮ۪و تہٕ ترٛٲے تو میانٮ۪ن لتن تل، یِم نبیَس مُمات وَنان۔ تُہۍ چھا مےٚ کُن توجہ؟ بے شک۔ چھَنا یِم لتہٕ مُنٛڈ کرنہٕ لایق یِم زٮ۪و؟ بے شک۔ تُہۍ چھِوا شک اَتھ منٛز؟ ہے، یِمن زٮ۪ون چھَنا لتہٕ مُنٛڈ کرنہٕ؟ بے شک۔ یِم حض نبیَس مُمات وَنان۔ بوٗزِو۔ حیٲتی پردٕ تھٲیِتھ چھُ۔ وَلہٕ یُس یُس عاشق چھُ، سُہ پَرِ مےٚ سۭتۍ، مےٚ چھِ عاشقی یوت ضوٚرَتھ، باقٕے مہ پٔرِو۔ حیٲتی پردٕ تھٲیِتھ چھُ یہِ امرِ حق پٲلِتھ چھُ۔ یہِ چھُ نا امرِ خدا۔ موت چھُ ضروٗری، پردٕ چھُ ضروٗری تھاوُن۔ مگر وۄنۍ کتہِ چھُ ٹاٹھہِ نبی؟ وۄنۍ کتہِ ژھانڈہوکھ؟ بٔسِتھ چھُکھ عاشقن ہٕنٛدٮ۪ن دِلن دیدن سیٖنن منٛز۔ بٔسِتھ چھُکھ عاشقن ہٕنٛدٮ۪ن دِلن دیدن سیٖنن منٛز۔ عید میلاد النبی کو سرکار کی آمد، مرحبا۔ دلدار کی آمد، مرحبا۔ نور کی آمد، مرحبا۔ مزمل کی آمد، مرحبا۔ مدثر کی آمد، مرحبا۔ امام مسلم انان روایت۔ کُس؟ امام مسلم۔ ؤنِو حض سٲری، کُس امام؟ انشاءاللہ چھِ حدیث زبٲنی یاد۔ سبحان اللہ۔ یِم پنٕنۍ زندگی حدیثن پٮ۪ٹھ فدا کٔرِتھ۔ اللہ۔ یِم چھِ تھٲوۍ عطر اللہ مرقدہ۔ ؤنِو سٲری عطر اللہ۔ امام مسلم انان روایت۔ دَپان عن انس بن مالک، امام حضرت انس بن مالک روایت کران۔ ان رسول اللہ صلی اللہ علیہ وسلم قال، نبی رحمت فرموو صلی اللہ علیہ وسلم، آتیت وفی روایت حداب، اور حداب چھِ اکھ روایت۔ آتیت مررت علی موسیٰ، دَپان ییٚلہِ نبی کھوٚت معراجس، سبحان اللہ۔ تاجدار درٛاو موسیٰ علیہ السلام سٕنٛزِ قبرِ پٮ۪ٹھ۔ سبحان اللہ۔ کَمہِ پٮ۪ٹھ؟ موسیٰ سٕنٛزِ قبرِ پٮ۪ٹھ۔ حضرت موسیٰ چھُ درٛامُت۔ بے شک۔ 5000 ؤری چھُ موسیٰ علیہ السلام۔ ؤری نبی درٛامٕتِس۔ سبحان اللہ، اللہ اکبر۔ کوٗتاہ؟ 5000 ؤری۔ توجہ تھٲیِو۔ ليلة أسري بي عند القصيب۔ اکھ ٹیلہٕ، اکھ چھُ بالہٕ ٹھوٚنٛگا قصیب تتھ ونان، أتھی۔ الأحمر۔ اتھ ٹیلس چھِ وۄزٕج میٚژ۔ کیٛاہ؟ وۄزٕج میٚژ۔ سُرخ مٹی ہوتی ہے نا؟ یہِ چھُ وۄزلہِ رنٛگُک یہِ ٹیلہٕ۔ أتھی۔ دپان نبی کیٛاہ ونان؟ دپان، وهو قائم۔ سبحان اللہ۔ ہاے ہاے، کتہِ چھِو ونان تُہۍ دِلہٕ، ییٚلہِ تُہۍ دِلہٕ ؤنِو، مسجد گوٗنٛجے۔ بولو سبحان اللہ۔ سبحان اللہ۔ وهو قائم۔